آسہِ جناب زینب وٕنکٮ۪ن تہِ یی ودان۔ مےٚ کوٚر شامن مندیٖنٮ۪ن شام، مےٚ کوٚر شامن مندیٖنٮ۪ن۔ اے سورٲنی، وۄنۍ ژٕ درٛوٗشو جناب زینب کبریٰ سٕنٛز۔ رس رس مالیُن۔ مےٚ وَدُن روزان یَتھ بِسترَس پٮ۪ٹھ کانٛہہ، یا چھِ بے قرار وٕنکٮ۪ن جناب زینب۔ حضرت عباس آسہِ وٕنکٮ۪ن نَرِ نَرِ پھیران، کیٛازِ یہِ چھِ بے کسی جناب زینبس وٕنکٮ۪ن، تَتہِ چھُ ظُلُم چلان۔ آ ودان تھوٚد وۄتھکھ نا بایو، زینب ہسا ژھانڈان چھے بایو۔ مےٚ کوٚر شامن رس رس مالیُن۔ ییٚلہِ بیٚنہِ مُہِم یِوان، سُہ چھُنا بٲیِس دود باوان بایو۔ بہٕ کَس وٕنکٮ۪ن آلو دِمَے عباس بایو۔ کیٛاہ وَنان، کیٛاہ وَنان؟ جناب زینبن کیٛاہ ووٚن؟ وَنے ییٚتی۔ دیوا ساتھ یَتھ مِثلَس بوزٲنی، بہٕ آسہٕ ہا نہٕ شام۔ ہاے۔ اکھ مِثل، کیٛاہ وَنہٕ بہٕ رۄبِ کائنات، جگر ژھیوٚنمُت أمِس، نہ ژوٚٹ مےٚ جگر۔ یہِ جناب زینب کبریٰ سٕنٛز بے کسی وٕچھِتھ۔ راتھ وٕچھُم اکھ ویٖڈیو اکھ۔ جناب زینب روز چھِ تنہا، کٕہٕنۍ چھُنہٕ روزس منٛزٕے۔ تمام زوار درٛاے تتہِ روزٕ منٛز نٮ۪بر۔ ودان پانو ونے ییٚتہِ۔ آسہٕ ہا نہٕ شام۔ یِمن زوارن تہِ اوس تور گژھُن شام، مگر ہٮ۪کن نہٕ گٔژھِتھ۔ اگر قٕسمت اوسُکھ، اگر قٕسمتن ساتھ دیُتُکھ تہٕ تیٚلہِ ہٮ۪کن شام گٔژھِتھ۔ مگر یہِ چھُ ظُلُم شامس منٛز چلان۔ جناب زینب کیٛاہ اَکٕے وانہ ترٛٲو وۄنۍ جناب زینبن؟ ووٚدُن میانہِ پانو، کس دود ونکھ پانو، مےٚ گوٚو۔